ژٕ وَن تہٕ مےٚ یہِ، ژےٚ چھُے خوابَس منٛز یِوان، تہِ چھُ مےٚ تہِ یِوان۔ اما یہِ کیٛاہ دٔلیٖلا؟ یہِ کیٛاہ قٕصہ؟ السلام علیکم دوستو، اُمید چھم زِ تُہۍ ٲسِو ٹھیٖک تہٕ تُہُنٛد یار، تُہُنٛد دوست حفیظ اللہ بیٚیہِ اَکہِ لَٹہِ اَکھ نٔو اَکھ دٔلیٖل ہٮ۪تھ۔ تہٕ آزٕچ یۄس یہِ دٔلیٖل چھِ، یہِ زبردست دِلچسپ تہٕ اُمید آسہِ زِ تۄہہِ کھسِوٕ یہِ دٔلیٖل آزٕ پسنٛد۔ تہٕ شروٗع کرنہٕ برونٛٹھ وَنو تۄہہِ، یۄس یہِ دٔلیٖل بوے چینل چھِ، یہِ کٔرۍزیو سبسکرایب تہٕ بیٚیہِ دبٲیزیو اَتھ بیل آیکن، تاکہِ یِم میٲنۍ دٔلیٖل یَتھ چینلہِ پٮ۪ٹھ کھسن، تِہنٛز نوٹِفِکیشن یِیِو تۄہہِ گۄڈٕنٮ۪تھ۔ تہٕ یہِ چھِ دۄن یارن ہٕنٛز دٔلیٖل اکھ۔ کٲمہ سپدے اَکہِ ساتہٕ، یِم چھِ یار زٕ یِکوَٹَے تہٕ وۄنۍ یُتھُے یِم شۄنٛگۍ تہٕ راتھ کیُتھ چھُ اکھ نفرا اکھ یِمو منٛز اکھ یار وٕچھان، سُہ چھُ وٕچھان جنگلس منٛز اکھ واجہِ ہنا اکھ، اکھ وٲج چھُ سُہ وٕچھان جنگلس منٛز کنہِ منٛز۔ یہِ چھِ گول کَنہِ، واریاہ کَنٮ۪ن منٛز اکھ گول کَنہِ اکھ، أتھۍ منٛز چھِ یہِ وٲج۔ یہِ چھُ وٕچھان یِہوٚے خوابَس منٛز، یہِ چھُ وٕچھان بہٕ گوٚوُس خوابَس منٛز أکِس جنگلَس منٛز، بیٚیہِ چھُم یُس یہِ بیٛاکھ یار چھُم، یہِ چھُم سۭتۍ۔ تہٕ اَسہِ دیُت أکِس کَنہِ پٮ۪ٹھ تھَکھ، مےٚ پیٚیہِ أکِس کَنہِ پٮ۪ٹھ یِتھَے کٲٹھۍ لَتھ پَکان پَکان، یُتھُے درٛاے، یہِ کٔنۍ گٔے بۄن تہٕ مےٚ تھوٚو اَتھ کَنہِ دھیان۔ بہٕ سَنیوس اَتھ کَنہِ، یہِ کٔنۍ پھٕٹ، اَمہِ منٛز درٛاے وٲج اَکھ۔ تہٕ أسۍ یُتھُے اَتھ واجہِ نِش گٔے، مےٚ لٲج یہِ وٲج، بہٕ گوٚوُس غٲب، یُتھُے مےٚ یہِ وٲج لٲج۔ تہٕ سُہ ہُہ یار چھُ، سُہ اوسُم وٕچھان۔ تٔمۍ دِژ کرٛکھ، "ہو، ژٕ کوٚت گوٚکھ، ژٕ کوٚت گوٚکھ، ژٕ ہے غٲبٕے گوٚکھ یہِ وٲج لٲگِتھ۔" مےٚ کٔر یہِ وٲج نٮ۪بر تہٕ بہٕ گوٚوُس بیٚیہِ پٲدٕ۔ مطلب چھُ ییٚمیُک، یہِ وٲج ییٚمہِ ساتہٕ یہِ لاگان چھِ، یہِ چھُ گژھان غٲب، یُتھُے یہِ وٲج چھُ کران نٮ۪بر، یہِ چھُ گژھان بیٚیہِ اظہار۔ تہٕ یِہوٚے چھُ یہِ خوابَس منٛز وٕچھان۔ یُتھُے وۄنۍ یہِ ہُشیار گوٚو صُبح پٔتۍ، أمۍ ووٚن واقعہ یہِ پنٛنِس یارَس۔ أمۍ یُتھُے ووٚنُس، دوٚپنَس، "ہو، یِتھ کٲٹھۍ اوسُس بہٕ خواب اَکھ وٕچھان۔ أسۍ ٲسۍ أکِس جنٛگلَس منٛز، ژٕ تہٕ بہٕ۔ أسۍ ہا گٔے یِتھ کٲٹھۍ، فلٲنی کَنہِ پٮ۪ٹھ دِژ مےٚ تھَکھ۔" ہُہ یار چھُس وَنان، دَپان چھُس، "ہو، مےٚ تہِ وٕچھ یِہوٚے خواب۔" دَپان چھُس، پَتہٕ ہا گٔے کٲم، سُہ بیٛاکھ یار چھُس وَنان اورَے وۄنۍ، دَپان چھُس، "ہو، تَتہِ ٲس کٔنۍ یِتھ کٲٹھۍ، ژےٚ ہا پیٚیہِ تَتھ پٮ۪ٹھ لَتھ۔ تَتھ منٛز ہا درٛاے وٲج، ژےٚ لٲجِتھ، ژٕ گوٚکھ غٲب۔ ژےٚ کٔرٕتھ نٮ۪بر، ژٕ گوٚکھ بیٚیہِ اظہار، ژٕ گوٚکھ بیٚیہِ پٲدٕ۔" تہٕ یِمو گٔے حٲران۔ یہِ چھُ دَپان، یہِ کِتھ کٲٹھۍ گژھِ؟ ژےٚ تہِ آوُے سُے خواب تہٕ مےٚ تہِ آو سُے خواب۔ یہِ کیٛاہ دٔلیٖلا؟ او، دٔلیٖل چھِ کینٛہہ نَتہٕ کینٛہہ۔ تہٕ یِم تڑپے، دوٚپُکھ، "ہو، أسۍ گژھو اَتھ جنٛگلَس منٛز۔ اَسہِ آو ہنٛگتہٕ منٛگَے یہِ خواب، أسۍ گژھو۔" تہٕ کوٚر وۄنۍ یِمو اِرادٕ، أسۍ گژھو اَتھ جنٛگلَس منٛز۔ تہٕ کٲم گٔے، یہِ جنٛگُل اوس سٮ۪ٹھاہ دوٗر۔ تہٕ یِمو تُل کینٛہہ سامان سۭتۍ، کھٮ۪ن چیٖز، بیٚیہِ یہِ لگہِ ہاکھ تَتہِ۔ یہِ اوسُکھ دوٗر پَہَن، دوٚپُکھ، "اَسہِ ما لَگن رٲژ اَکھ زٕ، أسۍ گژھو۔" پَکان، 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 یِم وٲتۍ أکِس مٲدانَس منٛز۔ تہٕ اَنہِ گٔٹ لٔج گژھنہِ۔ تہٕ یُس یہِ یار چھُ، یہِ شوٚنٛگ۔ اَکھ یار شوٚنٛگ یِمو منٛز اَتھ مٲدانَس منٛز۔ أمۍ دوٚپ، دوٚپنَس، "ژٕ کَر کٲم، بہٕ شۄنٛگہٕ 2 بَجہِ تام۔ تہٕ کانٛہہ جانوَر وانوَر ما یی، کانٛہہ بَلایا وَلایا ما یی؟ اگرے أسۍ دۄنوَے شۄنٛگو، اَسہِ کھٮ۪ن۔ گۄڈٕ شۄنٛگہٕ بہٕ 2 بَجہِ تام، تہٕ پَتہٕ یُتھُے بہٕ ہُشیار گژھٕ 2 بَجہِ، پَتھ کُن کَرَے ژےٚ بہٕ خٲطِردٲری، بہٕ تھاوٕ نظر، ژٕ کَرَکھ پَتہٕ 2 بَجہِ پَتھ کُن آرام تہٕ نیرو پَتہٕ صُبحٲے سہلٕے۔" تہٕ یُس ہُہ دوس چھُ، سُہ گوٚو ماٹِویٹ۔ تہٕ یُس یہِ اَکھ یار شوٚنٛگ، أمِس پیٚیہِ نِندٕر تہٕ ہُہ روٗدُس أتھی ہُشیارٕے رٲچھِ۔ کانٛہہ جانوَرا مانوَرا ما یی۔ تہٕ اَمہِ پَتہٕ سَپدے کٲم، یُتھُے اَکھ یار شوٚنٛگ، أمِس آو بیٚیہِ خواب۔ أمۍ وٕچھ اَکھ جنٛگلَس منٛز اَکھ پہاڑا اَکھ۔ أمۍ وٕچھ یہِ وٲج لٲگِتھ پانَس، مطلب، یہِ چھُ غٲب۔ اَتھ پہاڑَس پٮ۪ٹھ کَنۍ چھُ اَکھ ناگا اَکھ۔ اَتھ ناگَس منٛز چھِ پٔری بَسان۔ تہٕ مگر یہِ چھُنہٕ پٔرِیَن یِوان اَتھِ کِہیٖنۍ تہِ۔ یہِ چھُ یِمنٕے پٔرِیَن نِش بیٚہوان۔ تٔمِس گٔے سٮ۪ٹھاہ خۄش یِم پٔری۔ تہٕ یہِ چھُ یِمنٕے نِش بِہِتھ، مگر پٔری چھُنہٕ یہِ اَتھی یِوان۔ مگر أمۍ وٕچھ یہِ وٲج لٲگِتھ، یہِ وٕچھُن پانَس بٔڑ۔ یہِ اوس کمزورٕے پَہَن۔ أمۍ وٕچھ یہِ وٲج نٲلۍ گژھان اَتھ۔ پنٛنہِ یۄس یہِ أنٛگجہِ لٲجِن، یہِ وٕچھُن اَتھ نٲلۍ گژھان۔ تہٕ یِم پٔری ٲس، یِم آسہٕ أتتھٕے۔ تہٕ یہِ وٕچھُن مگر پانَس چھِ لوٗز گژھان، یہِ وٕچھُن یہِ وٲج پانَس أنٛگجہِ لوٗز گژھان۔ وٕچھان چھُ یِہوٚے خوابَس منٛز۔ تہٕ وۄنۍ یُتھُے 2 بجے أمۍ یارَن وُزنوو اَتھ مٲدانَس منٛز، دوٚپنَس، "تو وۄتھ وۄنۍ، 2 ہا بجے یی۔ بہٕ تہِ ہا کَرٕ آرام، مےٚ ہا کھٔژ سٮ۪ٹھاہ نِندٕر۔ ژےٚ ہا کوٚرُتھ واریاہ آرام، ژٕ تھاو وۄنۍ دھیان، بہٕ شۄنٛگہٕ۔" تہٕ یہِ شوٚنٛگ۔ یُس یہِ یار اوس، أمِس وۄنۍ دۄیہِ بجہِ پَتھ کُن اوس أمِس رٲچھ روزُن، أمِس گٔے لالٕچ۔ دوٚپُن، بہٕ گوٚو حٲران، دوٚپُن، "ہو، بہٕ گژھٕ پٔرِیَن منٛز۔" دوٚپُن، "بہٕ گژھٕ پٔرِیَن منٛز۔ مگر بہٕ چھُس تَتہِ کُنُے زوٚن۔" مطلب کہِ ییٚمِس تہِ یِہوٚے خواب، یُتھُے یہِ صُبحٲے وۄتھِ، أمِس تہِ چھِ زبردست چانسِز، أمِس تہِ یِہوٚے خواب۔ تہٕ مگر دۄن یی نہٕ مَزٕ، اگرے اَسہِ وۄنۍ وٲج چھِ اَکٕے، اگرے تَتھ کِتھ کٲٹھۍ کیٛاہ لاگو أسۍ؟ بہٕ کِتھ کٲٹھۍ گژھٕ پٔرِیَن منٛز؟ اگرے ییٚمِس تہِ یہِ تہِ لاگہِ، گوٚو یہِ مانی نہٕ۔ أمۍ سوٗنٛچ وۄنۍ، دوٚپُن، أمِس پیٚیہِ نِندٕر، أمۍ ژھُن یہِ أتھۍ مٲدانَس منٛز ترٛٲیِتھ۔ وۄنۍ چھُ شۄنٛگِتھ۔ أمۍ کٔر شیطٲنِل۔ أمۍ سوٗنٛچ، بہٕ ژھٕنہٕ یہِ ترٛٲیتھٕے، یہِ یار پَنُن۔ بہٕ گژھٕ اوٗرۍ، ییٚتہِ کٔنۍ چھُ گول۔ بہٕ کَرٕ اَمہِ منٛز وٲج، بہٕ گژھٕ کُنُے زوٚن۔ کیونکہِ خواب آو کُنُے زوٚن۔ یہِ ووٚتھ تہٕ ژوٚل۔ ہُمِس یارَس چھُ وُنہِ خواب یِنَے، أمِس چھُ پَتہٕے أمِس یی خواب وۄنۍ أمِس تہِ۔ تہٕ تٔمۍ یارَن تہِ وُچھ، یِتھ کٔنۍ چھِ فلٲنی جایہِ پٔری، مےٚ ہسا لٲج یہِ وٲج، مگر یُس یہِ یار، یہِ اوس صحتَس منٛز اَصٕل۔ أمۍ وُچھ نہٕ یہِ لوٗز ووٗز گژھان یہِ وٲج کِہیٖنۍ تہِ۔ تہٕ یہِ گوٚو سٮ۪ٹھاہ خۄش۔ یہِ چھُ وُچھان خواب، مگر ہُہ ژوٚل سُہ یار۔ تہٕ سُہ یار ٲخٕر کار ووت تَتھ کَنہِ نِش۔ أمۍ لگاو اَتھ کَنہِ ٹاس، اَمہِ منٛز درٛاے برابر تِتھَے کٔنۍ وٲج۔ تہٕ أمۍ لٲج۔ مگر أمۍ وُچھ، یۄس یہِ وٲج چھِ، یہِ چھِ لوٗز روزان أمِس۔ تاوَن پیوٚو، یہِ چھُ دَپان، وۄنۍ کیٛاہ کَرٕ بہٕ؟ أمۍ یُتھُے یہِ وٲج تُج، تہٕ یہِ گوٚو أتھۍ پہاڑَس کُن، ییٚتہِ یِم پٔری چھِ۔ تہٕ یہِ چھُ پَکان، ہُتہِ چھُ یار، سُہ چھُ وُنہِ شۄنٛگتھٕے۔ تہٕ تٔمۍ تہِ وُچھ سُے خواب، یُس أمۍ اوس وُچھمُت۔ کانٛہہ ما سپدے؟ یہِ ووت أتھۍ ناگَس پٮ۪ٹھ، ییٚتہِ یِم پٔری چھِ آسان، ییٚتہِ یِم بیٚہوان چھِ یِم پٔری اَتھ ناگَس منٛز۔ یہِ چھُ خوفناک ناگا اَکھ، مٲدان آسان اَکھ، أتھۍ منٛز ناگ۔ أنٛدۍ أنٛدۍ چھَس کَنہِ، منٛزَس چھُ یہِ ناگ پھَٹان۔ تہٕ یہِ چھُ أتھی کَنہِ پٮ۪ٹھ بِہِتھ، مگر یہِ یی نہٕ أتھی کٲنٛسہِ۔ یِم پٔری آے اورٕ یورٕ، یِم چھِ أتی ناگَس پٮ۪ٹھ وَنناوُن وَنان۔ یِم چھِ گٮ۪وُن وَنان۔ نسا أمِس آو سٮ۪ٹھاہ مَزٕ، مگر أمِس چھِ واجہِ تھَپھ۔ یہِ دَپان، اگر مےٚ وٲج ژٔج نیٖرِتھ، مےٚ ڈُباون یِم ییٚتھۍ ناگَس منٛز۔ یہِ چھُ واجہِ کٔرِتھ تھَپھ تہٕ بوزان۔ أمِس آو سٮ۪ٹھاہ لُطُف۔ تہٕ یہِ چھُ وۄنۍ أتی بِہِتھ أتھۍ ناگَس پٮ۪ٹھ۔ أمۍ چھُ أتھۍ پٮ۪ٹھ وۄنۍ ٹھِکانہٕ روٚٹمُت۔ تہٕ ہُتہِ گوٚو ہُہ یار ہُشیار۔ تٔمۍ کٔر کٲم، تٔمۍ ییٚلہِ اُکُن یہِ گوٚو نظرا دِژ، اَتہِ نہٕ یہِ یار أمِس کِہیٖنۍ۔ یہِ کھوٗژ، دوٚپُن، "اما، یہِ کوٚت گوٚو؟ یہِ چھُ اورٕ یورٕ دِوان کرٛٮ۪کہٕ وٮ۪کہٕ، أمِس آو نہٕ یارا وارا أتھۍ کِہیٖنۍ تہِ۔" دوٚپُن، "یہِ کوٚت گوٚو؟ یہِ غٲبٕے گوٚو۔" تہٕ یہِ چھُ دِوان کرٛٮ۪کہٕ اَتھ جنٛگلَس اورٕ یورٕ، مگر أمِس توٚر سمجھ۔ دوٚپُن، "ہا، أمۍ کٔر مےٚ سۭتۍ شیطٲنی۔ خواب یی ہا اَسہِ دۄنوٕنی، اگر أسۍ دۄنوَے یِکوَٹَے شۄنٛگہٕ ہاو۔ یہِ شۄنٛگ میٛانہِ کھۄتہٕ برونٛٹھ، أمِس آو میٛانہِ کھۄتہٕ برونٛٹھ خواب۔ گوٚو أمِس گٔے لالٕچ، أمۍ لٲج یہِ وٲج، یہِ گوٚو تور۔ تہٕ بہٕ ہٮ۪کہٕ نہٕ تور گٔژھِتھ کینٛہہ۔ اگرے بہٕ توٚت یِتھ کٲٹھۍ گژھٕ، مےٚ چھُنہٕ کانٛہہ تہِ تیُتھ قٕصہ، بہٕ گژھٕ غٲب۔ سۄ وٲج ٲس أمِسٕے، یہِ گوٚو تور، یہِ گژھِ غٲب، أمۍ یی نہٕ کٲنٛسہِ أتھی، مگر بہٕ یِمہٕ أتھۍ۔ بہتر چھُ نہ گژھُن تور۔ یہِ ووٚتھ تہٕ آو واپس۔ ہُتہِ کیٛاہ سپدیو وۄنۍ ہُمِس سۭتۍ؟ تہٕ سُہ چھُ یِتھَے کٲٹھۍ وٕچھان وۄنۍ، پرٛاران یِمَن پٔرِیَن، یِم چھِس کالچَن گٮ۪وُن وَنان۔ تہٕ یہِ چھُ یِہوٚے بوزان۔ تہٕ اَتہِ چھِ اَکھ بُزرگ اَکھ، پٔرِیا اَکھ، دوٚپنَس، "تُہۍ چھِو پنٛنٮ۪نٕے خیالَن، تُہۍ ؤنۍ تو مےٚ اَکھ کَتھ، تۄہہِ چھُوا کانٛہہ مُشکا وُشکا یِوان؟ مےٚ حظ چھُ یِوان آدم مُشُک۔ کیونکہ یہِ تہِ ٲس تَمہِ دۄہ، نَتہٕ چھَنہٕ یہِ یِوان کینٛہہ اور اَتھ ناگَس پٮ۪ٹھ، مگر تَمہِ دۄہ آے، دوٚپُن، مےٚ یِوان آدمہٕ مُشُک۔" تہٕ ہُمو تہِ ییٚلہِ وُچھ، تِمَن تہِ آو آدم مُشُک۔ تہٕ گٔے اَمہِ دۄہ کَتھا، تہٕ مگر یِمَن چھُ شک۔ تہٕ یِمو پُلو دربار۔ اَتہِ ووٚتھ ہجوٗم، گوٚو جمع، اَتہِ ووٚتھ شور۔ دوٚپُکھ، ہے، ناگَس پٮ۪ٹھ ہسا چھُ آدم مُشُک یِوان، اَتہِ ہسا چھُ آدم، اِنسان مُشُک چھُ یِوان۔ ییٚلہِ کٲمہ گٔے، یُس ہُتہِ چھُ ہُہ یار اَتھ ناگَس پٮ۪ٹھ، تہٕ تٔمِس پیٚیہِ نِندٕر۔ تہٕ یِم ٲسۍ روزان بجے تام، 11 بجے تام ٲسۍ یِم گٮ۪وان، پَتہٕ ٲسۍ یِم گژھان أتھۍ اَتھ پنٛنِس محلَس منٛز۔ تہٕ یۄس یہِ بٕڈٕ پٔری چھِ، أمۍ ووٚنُکھ، دوٚپنکھ، ہے، أسۍ گژھو وۄنۍ راتھ کیُتھ 1 بجہِ بٲگۍ یور اَتھ ناگَس پٮ۪ٹھ۔ مگر مےٚ سۭتۍ یِن زٕ پٔری، زیادٕ یِن نہٕ مےٚ سۭتۍ کِہیٖنۍ تہِ۔ ییٚتہِ ییٚلہِ ہُہ چھُ، ییٚتہِ ہُہ نفر چھُ، تٔمِس پیٚیہِ نِندٕر۔ تٔمِس ٲس برونٛٹھٕے یۄس یہِ وٲج، یہِ ٲس روزان تٔمِس لوٗز۔ أنٛگجہِ منٛز ٲس نہٕ یہِ سیوٚد بیٚہوان کینٛہہ۔ أمِس ییٚلہِ نِندٕر پیٚیہِ، یہِ وٲج آیہِ نیٖرِتھ اَمہِ أنٛگجہِ منٛز۔ أمِس یہِ چھُ نوٚنُے وۄنۍ، یہِ چھُ سارنٕے یِوان أتھۍ۔ یُس تہِ اور گژھِ، تٔمِس یی أتھۍ۔ مگر وُنہِ چھِ ہُم پٔری اور واتنَے۔ یِم ییٚلہِ اَتھ ناگَس پٮ۪ٹھ وٲتۍ، یِمو دِژ اَتھ نظر وظر، یِمو روٚٹ یہِ، یِمو ترٛٲو أمِس تھپھ۔ مگر اَتھ واجہِ سَنے نہٕ کِہیٖنۍ تہِ۔ یہِ نفر گوٚو ہُشیار، یہِ یار یُس یہِ اَتہِ اوس، یہِ گوٚو ہُشیار۔ یِمو تُل تہٕ نیوٗکھ۔ یہِ چھُ پَنٕنۍ کِنۍ نِوان کرٛٮ۪کھ کرٛٮ۪کھ، معٲفی معٲفی، ہُہ یہِ۔ دوٚپُس، ہے، ژٕ چھُکھ اِنسان ذات، ژٕ کیٛاہ یَتھ پٔرِستانَس منٛز کَران، ژٕ کیٛاہ یَتھ ناگَس منٛز کَران؟ تہٕ أمۍ ووٚنُکھ اورٕ یورٕ، دوٚپُکھ، ہے، بہٕ اوسُس جنٛگل، مےٚ لٔج راتھ، بہٕ چھُس پۄہُل، بہٕ چھُس کیٛاہ تام، تہٕ یِمو مون نہٕ أمِس کِہیٖنۍ تہِ۔ یِمو نیوٗ یہِ پٔرِستان کِس محلَس منٛز۔ تہٕ اَتہِ آو فٲصلہٕ یہِ زِ دِنہٕ کہِ أمِس ہسا چھِ پھٲسۍ۔ أمۍ دوٚپ، دوٚپُن، ہَے ہَے، یہِ چھُ شاید مے کیٛاہ تام گۄناہ کھوٚتمُت۔ مےٚ دیُت أمِس یارَس دھوکہٕ، سُہ ژھُنُن تَتھ مٲدانَس منٛز ترٛٲیِتھ۔ مےٚ گٔے لالچی، تَمہِ کُے سزا چھُ مےٚ، تہٕ یہِ چھُ پَشتاوان۔ تہٕ یُس وۄنۍ ہُتہِ ہُہ یار چھُ گَرِ، تہٕ أمِس آو خواب۔ خوابَس منٛز چھُ یہِ وٕچھان کہِ مےٚ ہسا چھُ تَتہِ یار پھَسیومُت۔ تٔمِس ہسا چھِ تِم، تٔمۍ وٕچھ خوابَس منٛز أمِس پھٲسۍ دِوان۔ تہٕ یہِ چھُ دَپان اَتھ خوابَس منٛز یِمَن، یہِ ترٛٲیہُن یَلہٕ، مگر یِم چھِس نہٕ مانان کِہیٖنۍ تہِ۔ یِم چھِ دَپان، ہے نسا، یہِ ہسا اوس پھلٲنی ناگَس پٮ۪ٹھ، یہِ نسا ترٛاوہُن کینٛہہ، یہِ ہسا چھُ پٔرِستانَس منٛز، أسۍ نسا چھَڑہون یہِ کِہیٖنۍ تہِ۔ تہٕ بہرحال ووٚتھ أمِس زبردست اَتھ خوابَس منٛز ٹٮ۪نشَن۔ یہِ آو اورٕ واپَس، یہِ چھُ خوابٕے وٕچھان، یہِ آو واپَس اَتھ خوابَس منٛز۔ تہٕ یہِ گوٚو أکِس درویشَس نِش۔ درویشَن ووٚنُس، دوٚپنَس، ہَتو، باغہِ بہارٕکۍ زٕ پوش چھِ وۄزٕلۍ نار ہی۔ تِم چھِ أکِس جنٛگلَس منٛز۔ تَتہِ اَنٮ۪کھ ژٕ یِم وۄزٕلۍ نار ہی پوش زٕ، یِم چھِ ژےٚ نِنۍ اَتھَس کٮ۪تھ۔ یُتھُے یِم پٔری گژھنی ہور ہۄتھ ناگَس پٮ۪ٹھ گٮ۪ونہِ، ژٕ سیٚدزِ پٔرِستان۔ اَتہِ چھُے بوٚڈ کُلا اَکھ، ژٕ کھٔتۍ اَتھ تِہرِس، ژےٚ وٕچھی نہٕ اَمہِ ساتہٕ، ییٚمہِ ساتہٕ ژےٚ یِم پوش زٕ آسنی اَتھَس کٮ۪تھ، کٲنٛسی تہِ پیٚیہِ نہٕ نظر۔ ژٕ تھٲے ژٕ یِم پوش زٕ اَتھ تِہرِس اَویزان۔ یۄس یہِ بٕڈٕ پٔری چھے، یہِ گژھِ اَتھ باغَس نظر دِنہِ، أمِس پیٚیہِ یِمَن پوشَن دۄن کُن نظر۔ تہٕ یہِ نیری نہٕ پَتہٕ اَتہِ کہِ أمِس گژھن یِم پوش زٕ خۄش۔ یہِ کَرِ کوٗشِش یِمَن پوشَن دۄن والنَس۔ ژٕ سٔتۍ زِ اَتھ پٔری محلَس منٛز، ژٕ ژھٕنزٮ۪ن پَنُن یہِ یار یَلہٕ۔ بیٚیہِ چھُنہٕ اَتھ کانٛہہ تہِ طریٖقہ۔ تہٕ یہِ گوٚو ہُشیار۔ ہُشیار یُتھُے گوٚو، أمۍ دوٚپ، دوٚپُن، "ہو، خوابَس منٛز آے یِتھ کٲٹھۍ دٔلیٖل، بہٕ کَرٕ یِہوٚے۔" کیونکہِ خوابٕے چھُ وٕنِس تام اَسہِ پَکناوان۔ واجہِ تام تہِ واتنٲے اَمی خواب، تہٕ وۄنۍ اَمہِ مسلُک حل تہِ واتنایہِ یِہوٚے خواب۔ یہِ ووٚتھ تہٕ گوٚو اَتھ جنٛگلَس منٛز۔ أمِس پیٚیہِ اَتہِ دۄن گۄلابَن کُن نظر أکِس جایہِ۔ تِم ٲسۍ کَنہِ لَرِ پوش زٕ وۄزٕلۍ نار ہی۔ أمۍ دوٚپ، دوٚپُن، "حقیٖقت چھُ خواب وَنان۔" أمۍ تُلۍ یِم پوش زٕ، یہِ سیٚدیو اَتھ پٔرِستانَس منٛز۔ پٔرِستانَس منٛز کٔر أمۍ یِہوٚے کٲم، اَتہِ اوسُس کُلا اَکھ اَتھ پٔرِستانَس منٛز، یہِ کھوٚت تہٕ تھٲیِن اَتھ تِہرِس پٮ۪ٹھ یِم پوش زٕ اَلہٕ وُن۔ تہٕ یُتھُے بۄن ووٚتھ تہٕ بیوٗٹھ کھٔٹِتھ أتھی اَتھ جھاڑَس منٛز۔ اورٕ آیہِ یہِ بٔڑٕ پٔری۔ تہٕ یہِ چھِ کیٛاہ تام گٔے یہِ اورٕ یورٕ چکرا دِنہِ تہٕ أمِس پیٚیہِ یِمَن دۄن پوشَن کُن نظر۔ تہٕ یہِ گٔے برونٛٹھ کُن یِمَن دۄن پوشَن تہٕ تھوٚوُن مُدٲے۔ تہٕ أمِس ٲس پَیی، یہِ نہ نیرِ وۄنۍ اَتہِ کِہیٖنۍ تہِ۔ أمِس ہا گٔے یِم پوش زٕ خۄش۔ یہِ سیٚدیو ہُپٲرۍ اَندَر۔ تہٕ یُتھُے اَندَر ژاو تہٕ أمۍ سٕنٛدۍ یارَن وُچھ یہِ، تٔمۍ لوٚگ أمِس نالُن۔ أمِس دوٚپ، "پیٚیہِ ہو بَلاے، ژٕ ہے تَمہِ دۄہ ژوٚلُکھ۔" دوٚپنَس، "ہو، وۄنۍ ہا کَرو باقٕے کَتھ گَرِ۔ ژٕ ژھٕن مےٚ یَلہٕ، نَتہٕ ہا کَرن مےٚ یِم، یِمو دِن مےٚ پھٲسۍ، یِمو مارن مےٚ۔" أمۍ ژھُن یہِ یار یَلہٕ۔ تہٕ یار یُتھُے یَلہٕ ژھُنُن تہٕ اوٚنُن گَرٕ۔ تہٕ ہُتہِ آیہِ ہُم پٔرِ تہٕ اَتہِ ووٚتھ ہنٛگامہٕ۔ ہے، سُے آدمٕے ژوٚل، سُہ کِتھ کٲٹھۍ ژوٚل، سُہ کِتھ کٲٹھۍ ژوٚل؟ ہُہ یہِ۔ تہٕ پَتہٕ سَپدے کٲم تہٕ وۄنۍ چھِ یِم شۄنٛگِتھ یِم یار زٕ۔ تہٕ یُس یہِ یار پٔرِستانَس منٛز بنٛد اوس، یہِ نہٕ کینٛہہ، ہُہ بیٛاکھ یار، أمِس آو خواب۔ خوابَس منٛز چھُ یہِ وٕچھان، سۄ وٲج چھِ تٔتتھٕے تَتھ ناگَس نِش پَتھر، تَتھ چھُنہٕ سۄنیومُت کِہیٖنۍ تہِ۔ تہٕ یُتھُے وۄنۍ یہِ ہُشیار گوٚو، اَمہِ پَتہٕ کیٛاہ کَرِ یہِ؟ اَمہِ پَتہٕ کوٚت واتہِ دٔلیٖل؟ اَمہِ پَتہٕ گژھیٛا یہِ تور یہِ وٲج اَننہِ؟ یہِ کیٛاہ کَرِ؟ أمۍ سُنٛد دٮ۪ماغ کیٛاہ ہیٚیہِ کٲم؟ تہٕ یہِ دٔلیٖل برونٛٹھ کُن بوزنہٕ خٲطرٕ چھُ ہنا صبرٕے کَرُن۔ تہٕ برونٛٹھ کُن مِلو بیٚیہِ اَتھ دٔلیٖلہِ منٛز۔ السلام علیکم۔